بسم اللہ الرحمن الرحیم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ طالبہِ علم تھاوان خاص خیال، توجہ تھاوان۔ کٲشرِ کِتابہِ منٛز دِنہٕ آمتٮ۪ن سوالن ہٕنٛدۍ جواب۔ گۄڈٕنیُک سوال چھُ، شٲعر کِتھِ بہار خٲطرٕ چھُ دُعا منٛگان؟ اَمہِ سوالُک جواب چھُ، شٲعر چھُ خۄدا صٲبس پننہِ زندگی منٛز سونتہٕ بہار خٲطرٕ، سونتُک ہیوٗ بہار قٲیِم روزنہٕ خٲطرٕ دُعا منٛگان۔ یہِ سوال لیکھون أسۍ، بیٚیہِ لیکھو اَمیُک جواب تہِ۔ شٲعر کِتھِ بہار خٲطرٕ چھُ دُعا منٛگان؟ اَمہِ سوالُک جواب چھُ، شٲعر چھُ خۄدا صٲبس پننہِ زندگی منٛز سونتُک ہیوٗ بہار قٲیِم روزنہٕ خٲطرٕ دُعا منٛگان۔ دوٚیِم سوال چھُ، پوٗنٛژمِس شعرس منٛز کِتھِ کردار خٲطرٕ چھُ دُعا منٛگنہٕ آمُت؟ اَمہِ سوالُک جواب چھُ لیکھِتھ بورڈس پٮ۪ٹھ۔ پوٗنٛژمِس شعرس منٛز چھُ شۄزرس تہٕ صداقتس پٮ۪ٹھ منحصر روزنہٕ خٲطرٕ دُعا منٛگنہٕ آمُت۔ یِم سوال لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، تھٲیِوکھ یاد۔